دَپان جنتَس منٛز گژھِ نہٕ لڑٲیی۔ کیٛاہ؟ ہمسایہِ گٔری آسی نہٕ تَتہِ۔ ہے، پَش کیٛازِ ترٛووُتھ سون کُن؟ ژےٚ کِنہٕ شیٖن ترٛووُتھ یوکُن؟ ہے، نٲلۍ ہا ترٛٲوُن سٲنِس منٛز۔ میٛانہِ ہا کھیٚیَن 2 فُٹ، میٛانہِ کھیٚیَن۔ چھا کِنہٕ نہٕ؟ یہِ 2 فُٹ تہٕ 3 فُٹ قٕصہٕ چھُنہٕ تَتہِ کِہیٖنۍ۔ وجہ؟ تَتہِ آسہِ تیوٗتاہ زیوٗٹھ جنت، یہِ آسہِ پَنُن جنت، دَپہِ، ہے، ییٚتٮ۪تھ کیٛاہ کَرٕ بہٕ؟ کوتاہ زیوٗٹھ آسٮ۪س؟ اکھ جنتی دَپہِ، بہٕ دِمہٕ ہا پنٛنِس جنتَس نظر۔ کیٛاہ دِمہَس؟ نظر۔ فرمووُکھ، سُہ گژھِ نظر دِنۍ پنٛنِس جنتَس نَچہِ، 1000 ؤری لٔگِس نظرَس۔ بیٚیِس رِوایتَس منٛز 2000۔ ہے، تیٚلہِ 1000 ہا کِنہٕ زٕ؟ اَمیُک معنی گوٚو، یِم تھدِ درجٕکۍ آسن واریاہ، تِمن آسہِ تَمہِ کھۄتہٕ ڈبل، تِمن آسہِ تَمہِ کھۄتہٕ۔ تَوَے چھِ رِوایتَس منٛز ادنا درجُک جنتی۔ کیٛاہ؟ ادنا درجُک مٲنۍ تو مطلب أسی۔ لۄکُٹ، خۄداے کٔرِنۍ اَسہِ تہِ جنت عطا، وۄمید چھَنا؟ ادنا درجٕکۍ جنتی، یِمن آسہِ تیوٗت جنت أکِس أکِس، یوٗتاہ یہِ دُنیا اَمیُک دٔہ کَن، اَمیُک یَتھ دُنیا۔